پیڑی کرت اس تے بڑ ومید امس بچسنس اس کرو آرام کرو سہولت واتے قومس وفا کر مگر حاصل تہ کی مزور دہ کران تمس بچس اس لاگان بڑ ومید سان کم ٹائپس مزوری اس کر ات پانچ روپیہ پہ مزور کرم ٹھیک دہ روپیہ وہ ونکس ٹور ہاتھ پانچ ہاتھ پانچ روپیہ پہ کر اس دکھ چھم دکھ یہ دکھ امس بچس کن پی نظر ات مشن سور ات پن زندگی تسان فیل مے کیا کور اگر نا یہ سختی آس امس پڑھائی متعلق بدل کی کار آسا کور امس آسا ام کھت صحت لیڈرس ما ونیاو کہ مے بچہ ات کٹ پی ایچ ڈی کرت پڑھت لکھت گامس مز گیا نا سو گوس آسن اپروچ سو گوس آس پلسو وول اندر تراون تیوت گوس آسن ٹیک تا اندر آسن اس آسن سڑکن وچھان ناظرین اس سیت چھ ونکن مقصود احمد گنایی صبن یم فادر چھ یمن سیت کرو اس کات کی یم سچ مو مقصود صاحب سکول اس سوج بیت تم سات کیا اوس یمو سوج بوت یعنی مقصود صاحبن کور پی ایچ ڈی کرت چھ تیم ونکن جوس کنن بجبارا پہلگام روڈس پہ سٹھا گو دل اس تہ یعنی اس گو دل زبردست اثر کہ پی ایچ ڈی ہولڈر آئی جوس کنہ خاطر سڑکن پہ آمت تیار تو یہ یم کتھ ہند عکاسی کران کہ تو وچو بے روزگاری کچھ بڑی مز بہر المقصود صاحب یم والد صاحب تم اس کت کر خاطر تیار ان ست کرو کت تھی ونو پن اسم شریف تو کت روزان عبداللہ گنائی ہوگام اس ون تو مقصود صاحب یل تھی سکول سوزمت درج کورو گوڈنیت کیا زانت کریاو درج سٹھا ومید زانت اچھا موزور مشقت کرم پڑھائی لکھو کریاو یہ مگر حوصلہ درو نی ات پک سفارش در ات پک اپروچ وال غریب سن تلاشا تلک نا غریبس کس پریت اس ون تو تھی جناب محترم یم سات مقصود صاحب سکول گئی تہ کیا اس تم سات کار تہ کت کٹ پڑھون پڑھنو یہ کت کٹ ووت یونیورسٹی اکھ زمینداری بی اس مزور کر ٹھیک مزور دو اس کرن تمس بچس اس لاگن بڑ ومید سان کم ٹائپس مزور اس کر ات پانچ روپیہ پہ مزور کرم ٹھیک دہ روپیہ وہ ونکس ٹور ہاتھ پانچ ہاتھ پانچ روپیہ پہ کر اس ٹین ون رز نشان پھکن مگر حوصلہ درو نی تاز غریب پرست اس کن دن توجہ مگر یپ گورنر صاحب ونیاو کنوہس مز کہ اس دمو مرٹ والس مرٹ مقصود صاحب بڑے فارم کن جی فارم حس بڑے تک پکن اپروچ وال تک گھن اپروچ وال کت نت کیا پی ایچ ڈی کر اس تہ بڑ ومید امس بچہ سنس اس کرو آرام کرو سہولت واتے قومس وفا کر مگر حاصل نہیں کہین یم سات مقصود صاحب سری نگر اس پڑھن کشمیر یونیورسٹی زہ کت کت تھی چتس تھوان اتھ پانس لگان تھی کیا اچھو تم سات یور کر ام سات مقصود صاحب کن سات فون آیا کران ڈیڈی مے پانسن ہن ضرورت مے کتابن مے کلمن بیس گھن قرض ژھانڈنہ ٹھیک بچس اس لاگان پتہ کت کٹ سہ قرض لکھوان موزور پیٹ اچھا اچھا بیگ بیس نہ کان ہر رہا موزور پیٹ کوتا چھو ون تو ونکن یہ دلس پیٹ یہ بوج کی مقصود صاحب لگ نہ نوکری کی یا پی ایچ ڈی کری یہ محنت کری چکر موزور مری پڑھنو سے یہ کوتا کس لچ دو زیادہ دکھ چھم دکھ اچھا یہ چھ واریا دکھ امس بچس کن پی نظر ات چھ مشن سور اچھا اچھا ات پن زندگی تسان فیل مے کیا کور اچھا اچھا اگر نا یہ سختی آس امس امس پڑھائی متعلق بدل کیا کار آسا کور امس آسا ام کھت صحت یا کار آسا کار آسا کور ونکس نہ تگان کار نش کین ونکس پی پکن تہ باسان یہ رائے رائے نون تیل بالکل بالکل اپروچ بغیر نا کہیں غریب سن پرسان چھن کن شاید کنسہ لیڈرس ما ونیاو کہ مے بچہ ات کٹ پی ایچ ڈی کرت پڑھت لکھت گامس مز گیا نہ سہ گوس آسن اپروچ سہ گوس آس پلسو وول اندر تراون تیوت گوس آسن ٹیک تا اندر آسن اس آسن سڑکن وچھان غریب بچہ اس پتہ کیا کرا بہ کرا موزور بہ کرا یہ سا پن روزگار بہ کرا بچس کن ون کیا کرا تہ وتن کرایس پہ زمین نمت تھی جوس یتن ون مقصود صاحب کر کیا باسان تہ کوتا دہس مز تم فیل ون گھن کیا فیل مطلب تہ نا گھن مطلب یہ فیل کہ سون بچہ وی ایچ ڈی کرت مطلب واریا دکھ واریا دکھ واریا دکھ
نو گورمنٹ چھ آمٕژ مقصود صٲبس چھِ وٕنہِ تہِ زٕ ؤری باقٕے یعنی اگر دۄن ؤرین تام مُلٲزِم لگہِ تہٕ یہِ ہیٚکہِ لٔگِتھ دۄیہِ وٕہٕرۍ ہیٚکہِ نہٕ یہِ لٔگِتھ کینٛہہ تِکیازِ یہِ گژھِ ژتجی کراس عمر عبداللہ صٲب چھِ وزیٖر اعلیٰ بنیمٕتۍ کیاہ چھُکھ تُہۍ تٔمِس یِتھۍ چھِ واریاہ پی ایچ ڈی ہولڈر یِم بِچار گرِ چھِ وۄنۍ بِہِتھ یا چھِ کینٛہہ کٕنان أڑۍ چھِ کڑٕ تہِ کٕنان اَسہِ چھِ تسلیہ وۄنۍ چھُ دِل دُکھان تسلیہ وۄنۍ گٔمٕتۍ ترٛےٚ گورمنٹ بنے بی جے پی تہِ بنیو پی ڈی پی تہِ بنیو نیشنل تہِ بنیو مگر غریٖبس کُن چھُے نہٕ توجہ دِوان کانٛہہ یہِ گوٚژھ تیُتھ حِسابا گژھُن یعنی زن أمِس غریٖبس کُن دپہو اہن سا گورمنٹ چھِ یِم چھِ مس انسان گژھان یِمن کیاہ غریٖب سُنٛد یِمن کُس اثر چھُ وۄنۍ چھُ حلف نام تُلان یِم ییٚمہِ ساتہٕ بنان چھِ سورُے غلط بِلکُل اپُز ونان تۄہہِ چھُ وۄنۍ واریاہ زبردست مطلب تۄہہِ چھو وۄنۍ اُمید تہِ بِلکُل نہٕ دِل شِکس تُہۍ چھِو وۄنۍ دۄہس آسان بچس نِش بچس نِش نہ کیاہ مجبوٗری پیٚیہِ مےٚ باغ چھا تھوڑا بہت دَپ تۄہہِ کَریو اَتھو سۭتۍ موٚزوٗر بچہٕ پرنایہِ بَڑٕ وۄمید سان بَڑٕ وۄمید ٲس اَسہِ کُنہِ ساتہٕ آسن تِم چیٖز تہِ تۄہہِ آمٕتۍ تِم حالات آمٕتۍ ییٚمہِ ساتہٕ تۄہہِ پونٛسَے اوسوٕ مقصد بہٕ اوسُس فون کران مےٚ چھُ ہُہ چیٖز اَنُن مےٚ چھُ یہِ چیٖز اَنُن دَہن گرن اوسُس پنٛدہن گرن ہمساین پھیرن مےٚ دیٖتو رۄپیس 400 مےٚ دیٖتو رۄپیس 10,000 کیاہ پیوٚو مےٚ کَرُن پان اوس مےٚ بنٛد پیٚوان تھاوُن مٔرمِس بَچس یعنی حل حل پونٛسَس اِنشاء اللہ حل حل پونٛسَس سۭتۍ مگر اَتھ درٛاو نہٕ کانٛہہ سِفت مگر اَسہِ چھِ وۄمید کہِ اللہ تعالیٰ چھُ پٮ۪ٹھٕ وٕچھان محنت گژھِ ضایہِ وۄنۍ چھُ سُہ پٮ۪ٹھٕ وٕچھان سون کار کَرِ سُے باقٕے چھَنہٕ وۄمیدا پٔتھرِمہِ زٔمیٖنٕچ چھَنہٕ وۄمید کینٛہہ چلو سٮ۪ٹھاہ سٮ۪ٹھاہ شُکرِیا تۄہہِ کَرو کَتھ صحت بہرحال أمِس تہِ چھِ وۄمید أمۍ سٕنٛدِ مقصوٗد صٲبنِس والِد صٲبَس کہِ محنت چھَنہٕ ضایہِ گژھان کینٛہہ مقصوٗد صٲبٕنۍ والِد صٲبَن ووٚن کہِ ییٚمہِ ساتہٕ یِم باٹنی منٛز پی ایچ ڈی کشمیٖر یونیورسٹی کران آسہِ کُنہِ ساتہٕ اوس مقصوٗد صٲب فون کران مےٚ ہسا چھُ ہُہ کِتاب اَنٕنۍ مےٚ چھُ یہِ قلم اَنُن یا یہِ چیٖز چھُم اَنُن تہٕ مےٚ گوٚژھ اَمہِ خٲطرٕ پونٛسہٕ بہرحال أسۍ کرو گُزٲرِش وقتہٕ کٮ۪ن حکمرانن کہِ مقصوٗد صٲبَس یِم پی ایچ ڈی ہولڈر چھِ ٲخٕر کیازِ گٔے یِم مجبوٗر سڑکن پٮ۪ٹھ جوٗس کٕننہٕ خٲطرٕ آخر پالسی کیاہ چھِ سرکارس نِش سرکار کو اپنی پالسی جو ہے واضح کرنی پڑے گی اور مقصوٗد صاحب جو ہے ان کے ابھی 2 سال باقی ہے اور جلد از جلد جو ہے پی ایچ ڈی ہولڈرس کے لیے جو ہے سٹیپس اٹھائے جائے. ارلی ٹائمز اننت ناگ.